نَتہٕ وٕچھِو تُہۍ، سٲنِس جوانَس چھُنہٕ آسان، أمِس چھُ موبایل، أمِس چھُنہٕ آسان موبایل، ییٖتیٛاہ تہِ چھَنہٕ أمِس آسان فُرصت کہِ یہِ کَڑِ ہا۔ ییٚلہِ یہِ 24 گٲنٛٹَن، 12 گٲنٛٹَن، 13 گٲنٛٹَن موبایل فون چھُ چلاوان، 1 گٲنٛٹہٕ چھُنہٕ أمِس اِسلام خٲطرٕ آسان۔ یہِ کیٛاہ پَرِ ہا قرآن شریٖف؟ یہِ کیٛاہ پَرِ ہا سیٖرت؟ یہِ کیٛاہ پَرِ ہا تفسیٖر؟ یہِ کیٛاہ پَرِ ہا عربی؟ أمِس چھُنہٕ آسان اَمہِ خٲطرٕ ٹایم۔ موبایل فونَس خٲطرٕ چھُ أمِس آسان واریاہ ٹایم۔ پَتہٕ وٕچھتو تُہۍ جمعہ خطبہٕ۔ جمعہ دۄہ تہِ چھِ أسۍ یِوان لاسٹَس نٮ۪مازِ زٕ رکٲژ پَران، ییٚلہِ نہٕ مول یی گۄڈٕنٮ۪تھ تہٕ نیٚچوٗ ہیٚکہِ نہٕ پَتہٕ یِتھ۔ سُہ کَتہِ تربیت گژھِ اَتھ، ییٚلہِ نہٕ وۄنۍ تٔمِس موبایلَس پٮ۪ٹھ تہِ چھَنہٕ فُرصت کِہیٖنۍ۔ وۄنۍ گژھِ ہا تٔمِس کَتٮ۪ن جمعہ، ییٚمہِ ساتہٕ سُہ جمعہ دۄہ سُلہِ پَہَن یی ہا، سُہ بوزِ ہا قال اللہ و قال رسول صلی اللہ علیہ وسلم۔ مگر تَتہِ چھُنہٕ مول تہِ آسان گۄڈٕ مسجد منٛز کِہیٖنۍ، سُہ تہِ چھُ یِوان لاسٹَس تہٕ نیٚچوٗ تہِ چھُ پَتہٕ یِوان تٔمِس پَتہٕ 1 مِنَٹ۔ کیٛازِ یُس یہِ نیٚچوٗ چھُ آسان، یہِ چھُ آسان کاپی أمۍ سُنٛد۔ یہِ مول أمِس کَرِ، نیٚچوٗ تہِ کَرِ، یہِ چھُ آسان تی، یہِ چھُ آسان وٕچھان مول کیٛاہ چھُ مےٚ کَران، یہِ تہِ چھُ پَتہٕ تی کَران۔ کیٛاہ وجوٗہات چھِ أسۍ وٕچھان کہِ یُس یہِ مٲلِس ماجہِ ہُنٛد، مٲلِس تہٕ أکِس نیٚچوِ سُنٛد یُس یہِ عظیٖم رِشتہٕ چھُ، یہِ رِشتہٕ چھِ أسۍ وٕچھان، یہِ رِشتہٕ چھُ آز واریاہ کمزور گوٚمُت۔ یہِ رِشتہٕ چھُنہٕ تَتھ نہجَس پٮ۪ٹھ بِلکُل کِہیٖنۍ۔ تِم کیٛاہ وجوٗہات چھِ؟ اَکھ مول چھُ، یہِ چھُ پانَس خوٗن کَڑان، یہِ چھُ پانَس عٲرَق والان، پَتہٕ چھُ یہِ نیٚچوِس پالان، مگر یہِ نیٚچوٗ چھُ أمِس پَگاہ بے وفا نیران، یہِ چھُنہٕ أمِس وفا کَران کِہیٖنۍ۔ اَکھ موج چھِ، یہِ چھُ کورِ رَچھان خوٗنہٕ سۭتۍ، مگر یِہوٚے کوٗر چھِ پَگاہ غلط کَران، یہِ چھِ بغاوت کَران پَگاہ ماجہِ سۭتۍ۔ یہِ کیٛاہ دٔلیٖلہ چھِ؟ اَتھ کیٛاہ وجوٗہات چھِ؟ کینٛہہ چیٖز وَنہٕ بہٕ، یِم اَسہِ عملاونٕچ کوٗشِش چھِ کَرٕنۍ۔ یُس یہِ مٲلۍ سُنٛد تہٕ نیٚچوِ سُنٛد رِشتہٕ چھُ، یہِ رِشتہٕ گژھِ اِنشاءاللہ مضبوٗط۔ نمبر 1، گۄڈٕنیتھٕے، گۄڈٕنیُکُے چیٖز کہِ أسۍ گژھو پنٛنٮ۪ن اولادَن دیٖنِ اِسلامٕچ تعلیٖم۔ یہِ چھُ بُنیٲدی اَکھ چیٖز۔ کیٛازِ اِسلامٕے چھُ یُس اَسہِ جمع کَرِ، یُس سون رِشتہٕ مضبوٗط کَرِ، سُہ چھُ اِسلام۔ أکِس مٲلۍ سُنٛد تہٕ أکِس اولاد سُنٛد یُس یہِ رِشتہٕ چھُ، اگرے مضبوٗط کَرِ، سُہ کَرِ اِسلام۔ گوٚو گۄڈٕنیُکُے چیٖز، أسۍ گژھو پنٛنٮ۪ن اولادَن کیٛاہ دِنۍ؟ دیٖنِ اِسلامٕچ تعلیٖمات دِنۍ۔ بقول احمد دیٖدات رحمتہ اللہ علیہ، سُہ فرماوان، دَپان، یُس یہِ اِسلامُک پرٛاٹنہٕ خٲطرٕ چھُ اَکھ جٲہِل مُسلمان آسُن، یہِ چھُ کٲفی۔ یہِ ہسا چھُ زبردست نۄقصان دیٖنِ اِسلام خٲطرٕ۔ کیٛازِ ییٚلہِ یہِ جٲہِل اِنسان، ییٚلہِ یہِ اَن پَڑھ اِنسان کانٛہہ عمل چھُ کران، غٲر مُسلِم چھُ وَنان، یی چھُ شاید اِسلام۔ اَن پَڑھ تہٕ جٲہِل آسُن، دَپان، یہِ چھُ خطرناک وایرس کَمہِ خٲطرٕ؟ اِسلام خٲطرٕ۔ یہِ چھُ اِسلامَس ڈِسٹرٛاے کران۔ یہِ چھُ اَمِچ اِمیج غلط طریٖقَس پٮ۪ٹھ استعمال کران۔ گوٚو گۄڈٕنیُکُے چیٖز، أسۍ گژھو پنٛنٮ۪ن اولادَن کَمِچ تربیت کَرٕنۍ؟ یِمَن گژھو أسۍ دیٖنی تعلیٖم فراہم کَرٕنۍ۔ نَتہٕ وٕچھِو تُہۍ، سٲنِس جوانَس چھُنہٕ آسان، أمِس چھُ موبایل، أمِس چھُنہٕ آسان موبایل، ییٖتیٛاہ تہِ چھَنہٕ أمِس آسان فُرصت کہِ یہِ کَڑِ ہا۔ ییٚلہِ یہِ 24 گٲنٛٹَن، 12 گٲنٛٹَن، 13 گٲنٛٹَن موبایل فون چھُ چلاوان، 1 گٲنٛٹہٕ چھُنہٕ أمِس اِسلام خٲطرٕ آسان۔ یہِ کیٛاہ پَرِ ہا قرآن شریٖف؟ یہِ کیٛاہ پَرِ ہا سیٖرت؟ یہِ کیٛاہ پَرِ ہا تفسیٖر؟ یہِ کیٛاہ پَرِ ہا عربی؟ أمِس چھُنہٕ آسان اَمہِ خٲطرٕ ٹایم۔ موبایل فونَس خٲطرٕ چھُ أمِس آسان واریاہ ٹایم۔ پَتہٕ وٕچھتو تُہۍ جمعہ خطبہٕ۔ جمعہ دۄہ تہِ چھِ أسۍ یِوان لاسٹَس نٮ۪مازِ زٕ رکٲژ پَران، ییٚلہِ نہٕ مول یی گۄڈٕنٮ۪تھ تہٕ نیٚچوٗ ہیٚکہِ نہٕ پَتہٕ یِتھ۔ سُہ کَتہِ تربیت گژھِ اَتھ، ییٚلہِ نہٕ وۄنۍ تٔمِس موبایلَس پٮ۪ٹھ تہِ چھَنہٕ فُرصت کِہیٖنۍ۔ وۄنۍ گژھِ ہا تٔمِس کَتٮ۪ن جمعہ، ییٚمہِ ساتہٕ سُہ جمعہ دۄہ سُلہِ پَہَن یی ہا، سُہ بوزِ ہا قال اللہ و قال رسول صلی اللہ علیہ وسلم۔ مگر تَتہِ چھُنہٕ مول تہِ آسان گۄڈٕ مسجد منٛز کِہیٖنۍ، سُہ تہِ چھُ یِوان لاسٹَس تہٕ نیٚچوٗ تہِ چھُ پَتہٕ یِوان تٔمِس پَتہٕ 1 مِنَٹ۔ کیٛازِ یُس یہِ نیٚچوٗ چھُ آسان، یہِ چھُ آسان کاپی أمۍ سُنٛد۔ یہِ مول أمِس کَرِ، نیٚچوٗ تہِ کَرِ، یہِ چھُ آسان تی، یہِ چھُ آسان وٕچھان مول کیٛاہ چھُ مےٚ کَران، یہِ تہِ چھُ پَتہٕ تی کَران۔ گوٚو گۄڈٕنیُکُے چیٖز، أسۍ گژھو پنٛنٮ۪ن اولادَن کیٛاہ کَرُن؟ یِمَن گژھو أسۍ دیٖنی تعلیٖم فراہم کَرٕنۍ۔ بیٚیہِ چھُ آسان أکِس مٲلۍ سُنٛد، یُس گَرَس چھُنہ زیُٹھ آسان، زیُٹھ چھُ یِوان یہِ بَناونہٕ کہِ یہِ کَرِ شریعت نٲفِذ۔ مگر أسۍ چھِ وٕچھان سٲنِس معاشرَس منٛز چھُ اُلٹہٕ گوٚمُت۔ سٲنِس معاشرَس منٛز چھُ آسان مول موج، سُہ چھُ تعمیٖرٲتی کامٮ۪ن پَتہٕ لوٚگمُت۔ سُہ چھُ آسان وَنان، ہُتٮ۪ن چھُ زٔمیٖن ہیوٚن، ہُتٮ۪ن چھُ مکان۔ زِٹھۍ سٕنٛز کٲم چھِ آسان شریعت نٲفِذ کَرٕنۍ، ہُم کامہِ چھِ پَتہٕ پانَے یِوان۔ بوٚڑ مقصد کیٛاہ چھُ أمِس آسان؟ شریعت گَرَس منٛز نٲفِذ کَرٕنۍ، گَرٕ پٮ۪ٹھَے کَرٕنۍ شروٗعات۔ مگر یہِ چھُ لوٚگمُت تعمیٖرات، یہِ چھُ وَنان، ہُتٮ۪ن چھُ زٔمیٖنہٕ ڈوٗر، اَتھ چھُ کھَنُن، ہُتٮ۪ن چھُ مکان بیٛاکھ بَناوُن، ہُتٮ۪ن چھُ زٔمیٖنہٕ، تَتھ چھُ قۭمَتھ تَتٮ۪ن واریاہ، سُہ زٔمیٖن پَزِ اَسہِ گۄڈٕ ہیوٚن۔ مگر بُنیٲدی یُس زیُٹھ چھُ یِوان بَناونہٕ، سُہ چھُ کَمہِ خٲطرٕ یِوان بَناونہٕ؟ شریعت نٲفِذ کَرنہٕ خٲطرٕ۔ أمِس ہُم کامہِ تہِ چھِ أمِس ضروٗری، تِم تہِ چھِنہٕ ترٛاونہِ کینٛہہ، مگر گۄڈٕنیُکُے چیٖز گژھِ أمِس پیارٹی آسٕنۍ کَمِچ؟ سۄ گژھِ آسٕنۍ شریعت نٲفِذ کَرنٕچ۔ ہُم کامہِ یِن پَتہٕ أمِس پانَے۔ گوٚو گۄڈٕنیُکُے چیٖز یُس چھُ گژھان، سُہ چھُ گژھان یِہوٚے کہِ أسۍ چھِنہٕ پنٛنٮ۪ن اولادَن دِوان دیٖنی تعلیٖم۔ ژٕ مہ تہٕ دِتہٕ پنٛنٮ۪ن اولادَن دیٖنی تعلیٖم کِہیٖنۍ، پَتہٕ اَنتہٕ یِمَن نِکاحَن منٛز اِمامِ کعبہ تہِ۔ اگر نہٕ یِمَن دیٖنی تربیت آسہِ نہ گٔمٕژ کِہیٖنۍ، پَتہٕ اَنتہٕ نِکاح پَرنہٕ وِزِ کُس؟ اِمامِ۔ اَتھ چھُنہٕ کٕہٕنۍ اثر، نہ ہیٚکہِ نِکاح پَگاہ کامیاب گٔژھِتھ، کیٛازِ اَمِچ بُنیادٕے چھِ غلط پیٚمٕژ۔ گوٚو گۄڈٕنیُکُے چیٖز، پنٛنٮ۪ن اولادَن کیٛاہ کَرو؟ دیٖنی اِسلامٕچ تعلیٖمات۔ نمبر 2، نمبر 2 کہِ اَکھ مول چھُ ضد لاگان، یہِ چھُ ہٹ دھرمی لاگان۔ اَمہِ کِس نتیٖجَس منٛز یُس یہِ رِشتہٕ چھُ آسان، یہِ رِشتہٕ چھُ گژھان کمزور۔ ییٚلہِ مٲلۍ رِیَکشَن کٔر، نہ، اولاد گژھِ میونُے یوت مانُن، یہِ گژھِ نہٕ پَنُن تہِ سونٛچُن، اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ یہِ چھُ اورٕ کَران رِیَکشَن واپَس، اَمہِ سۭتۍ کیٛاہ چھِ بَنان؟ یِمَن چھُ نیٚچوٗ تہِ چھُ پَتہٕ لَگان ضد، ہٹ دھرمی۔ تَمہِ کِس نتیٖجَس منٛز یُس گَرٕ چھُ آسان، سُہ چھُ مٲدانِ جنگ بَنان۔ ییٚلہِ ہُمۍ تہِ لٔج ہٹ دھرمی، ییٚمۍ تہِ لٔج ہٹ دھرمی، منٛزٕ باگ کیٛاہ چھُ گژھان؟ منٛزٕ باگ چھُ گَرٕ گژھان وٲران۔ اور أمِس بَچہٕ سٕنٛز یۄس یہِ پرسنالٹی، یہِ چھِنہٕ ڈیولپ گژھان کینٛہہ، بلکہِ چھِ ڈاوُن گژھان اَمہِ سۭتۍ۔ ییٚلہِ دۄنوَے لٔج کیٛاہ؟ ہٹ دھرمی۔ گوٚو، یہِ گژھِ، مول گژھِ کینٛہہ ترٛاوُن تہِ، کینٛہہ گژھِ رَٹُن تہِ۔ اولاد تہِ گژھِ کینٛہہ ترٛاوُن تہٕ کینٛہہ گژھِ رَٹُن، تَمہِ سۭتۍ ہیٚکہِ گَرٕ سون برٛونٛہہ پٔکِتھ۔ بیٚیہِ چھُنہٕ یُتُے یوت کینٛہہ، بَچَن سہوٗلیات فراہم کَرٕنۍ، بَچَن چھِ کَرٕنۍ تربیت۔ عام طور پٲٹھۍ چھِ لیکھان وٕنکیٚس ساینس دان، دَپان، ییٚلہِ ہسا 17 وُہُر بَچہٕ آسہِ نا گژھان، أمِس گژھِ نہٕ نصیحت تیٖژاہ کَرٕنۍ کینٛہہ، أمِس سۭتۍ گژھِ رِشتہٕ مضبوٗط بَناوُن۔ دَپان، وۄنۍ چھِ أمِس سۄ ایج آسان، أمِس چھِنہٕ نصیحت زیادٕ کَرٕنۍ، أمِس سۭتۍ کیٛاہ چھُ کَرُن؟ أمِس سۭتۍ چھُ رِشتہٕ مضبوٗط بَناوُن، تیٚلہِ ہیٚکہِ تُہٕنٛز کَتھ بوٗزِتھ۔ گوٚو دوٚیِم چیٖز کہِ یُس یہِ ہٹ دھرمی چھِ أکِس مٲلِس، یہِ چھِ أمِس ترٛاوُن۔ اور نیٚچوِس تہِ چھُ مٲلۍ سُنٛد بوزُن، یُس منٛزٕ باگ اَتھ منٛز یِم اَصٕل اَصٕل کَتھٕ آسَن، تِم چھِ یِمَن دۄنوٕنی ماننہِ، تِم چھِ یِمَن دۄنوٕنی ماننہِ۔ نمبر 3، بٲژ زٕ، ییٚمہِ ساتہٕ بٲژ زٕ لڑٲے چھِ کران اور اَمہِ کِس ییٚلہِ یِمن نا اتفٲقی چھِ پانہٕ ؤنۍ گژھان اور اَمہِ کِس نتیٖجس منٛز یِمن چھِ پانہٕ ؤنۍ لڑٲے وۄتھان اور اَمہِ کِس زدس منٛز چھِ یِوان اولاد۔ ییٚلہِ یِمن فی دۄہ اوس لڑایہِ یِوان گرس اندر، اَمہِ کِس زدس منٛز چھِ یِہٕنٛدۍ اولاد یِوان۔ یِم اولاد کیٛاہ چھِ کران؟ یِمن اولادن چھِ گژھان مٲلِس ماجہِ ہٕنٛز نفرت، سخت نفرت۔ گۄڈٕنیُکُے چیٖز۔ دوٚیِم چیٖز چھُ یِمن گژھان، یِم چھِنہٕ پتہٕ گرِ بیٚہوان، یِم چھِ عام طور پر یہِ فٲصلہٕ کران، أسۍ بیٚہمو زیادٕ ٹایم کتٮ۪ن؟ گرٕ نٮ۪برٕے کرو وقت صرف۔ اور ییٚلہِ یِمن پانہٕ ؤنۍ لڑٲے چھِ وۄتھان، اتھ لڑٲے منٛز چھُ کُنہِ ساتہٕ خدا دِیِن نجات طلاقس پٮ۪ٹھ تہِ نوبت۔ تَمہِ کِس نتیٖجس منٛز ییٚلہِ یِمن پانہٕ ؤنۍ سمان چھُ کِہیٖنۍ، یِمن چھُ طلاق گژھان، مول چھُ گژھان الگ تہٕ موج چھِ گژھان، یِم شُرۍ چھِ یِوان اتھ زدس منٛز، یِم چھِ ڈاکوٗ تہِ پتہٕ بنان، یِم چھِ کرمنل ماینڈ تِمن پتہٕ بنان۔ مگر ذِمہٕ دار چھُ آسان یِہُنٛد مول موج۔ ییٚلہِ یِم پانہٕ ؤنۍ یِمن بنان چھِ کِہیٖنۍ۔ گوٚو ترٛیٚیِم چیٖز کہِ أسۍ گژھو لڑایہِ وان چھُ، یہِ گژھو کم گرن اندر کرُن، تیٚلہِ ہیٚکہِ یہِ رِشتہٕ مضبوٗط گٔژھِتھ أکِس مٲلۍ سُنٛد تہٕ أکِس نیٚچوِ سُنٛد رِشتہٕ۔ نمبر 4، أسۍ چھِ پنٕنۍ مرضی تھوپان پننٮ۪ن اولادن پٮ۪ٹھ، یعنی زبردستی یِمن کران۔ مثلاً مول چھُ، یہِ چھُ ڈاکٹر، یہِ چھُ ونان میون نیٚچوٗ تہِ گژھِ بنُن کیٛاہ؟ ڈاکٹرٕے۔ نہ، اکھ نیٚچوٗ چھُ، یہِ چھُ ٹیٖچر، یہِ چھُ ونان میون مول تہِ گژھِ، یہِ گژھِ ٹیٖچر، نیٚچوٗ تہِ گژھِ مےٚ ٹیٖچر بنُن۔ اکھ مول چھُ، یہِ چھُ پانہٕ ٹھیکہٕ در، یہِ چھُ ونان نیٚچوٗ تہِ گژھِ مےٚ ٹھیکہٕ دٔری کار۔ Talent is different. اللہ تعالیٰ ہن چھِ صلٲحیت تھٲومٕژ الگ الگ۔ تَمیُک مطلب گوٚو نہٕ کہِ ژےٚ وَنی نیٚچوٗ پگاہ بہٕ چَمَے چرس، ژٕ دَپَکھ وَلہٕ یہِ چھِ أمۍ سٕنٛز مرضی۔ نہ، یۄس جٲیِز کٲم آسہِ، مثلاً اکھ نیٚچوٗ چھُ، أسۍ چھِ أمِس وَنان ژٕ بَن سا ڈاکٹر، یہِ چھُ وَنان نہ بہٕ بَنہٕ، مےٚ چھِ یَتھ پرٛوفیشنل، بہٕ بَنہٕ ٹیٖچر۔ أسۍ گژھو أمِس اِجازت دیُن، نہ کینٛہہ چھُنہٕ پَرواے، ژےٚ چھِ أتھۍ منٛز دِلچسپی، کر سا ژٕ أتھۍ منٛز۔ تَمیُک مطلب گوٚو نہٕ سُہ وَنہِ بہٕ بَنہٕ چرسی تہٕ أسۍ دَپوس نہ بَن ژٕ چرسی، تَتھ منٛز چھُنہٕ تٔمِس اِجازت دیُن۔ گوٚو یُس یہِ ہٹ دھرمی چھِ، یہِ یعنی پَنٕنۍ مرضی أمِس پٮ۪ٹھ تھوپٕنۍ، اَتھ تہِ چھُ کَرُن کیٛاہ؟ پرہیز۔ اکھ صحابی اوس، أمِس اوس ناو مرثد رضی اللہ تعالیٰ عنہ۔ ییٚلہِ اسلام چھُنہ قبوٗل کران، کلمہٕ پوٚر، أمِس چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ کیٛاہ کرٕ وۄنۍ؟ پیغمبر کریم صلی اللہ علیہ وسلم چھُ أمِس فرماوان، دپان چھُس، ژٕ کیٛاہ اوسُکھ کران برونٛہہ؟ ییٚلہِ ژےٚ اسلام اوسُے قبوٗل کرنٕے، ژٕ کیٛاہ کٲم اوسُکھ کران؟ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ اوسُس گُپن کران، گُپن ژوٗر اوسُس بہٕ کران، بہٕ اوسُس چاروٲے نِوان ژوٗرِ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، ژےٚ چھِ وٕنہِ تہِ ژوٗر کرٕنۍ۔ یہِ گوٚو ہاے بُلند، مےٚ کیٛاہ ژوٗر چھِ کرٕنۍ؟ دوٚپُس، مکہس منٛز چھِ مُسلمان کٲفرو تھٲمٕتۍ بنٛد تتہِ جیلس منٛز۔ ژٕ کر کٲم، ژٕ گژھ تور، تتہِ ژھٕنُکھ تِم مُسلمان یَلہٕ۔ أمِس ووٚن نہٕ رسول اللہ صلی اللہ علیہ وسلم، گژھ ژٕ کر وعظ و تبلیغ۔ گوٚو أمِس ٲس صلٲحیت کۄس؟ أمِس ٲس یِہوٚے صلٲحیت۔ یہِ اوس ژوٗر کران، دوٚپُس، ژےٚ چھِ اسلام خٲطرٕ ژوٗر کرٕنۍ، ژےٚ چھِ مُسلمان ترٛاوناوٕنۍ یَلہٕ تتہِ۔ کیٛازِ قرآن تہِ چھُ وَنان کہِ صلٲحیت چھِ آسان الگ الگ۔ ہر کٲنٛسہِ چھَنہٕ کُنہِ صلٲحیت آسان، یہِ ہیٚکہِ نہٕ ٲسِتھٕے گرس منٛز۔ ژور بٲژ آسان، یِمن آسہِ صلٲحیت کُنہِ الگ الگ، talent is different۔ گوٚو یِمن چیٖزن ہُنٛد خیال تہِ تھاوُن، اَسہِ چھُنہٕ یِمن پٮ۪ٹھ پنٕنۍ قٲبلیت یِمن پٮ۪ٹھ تھوپٕنۍ کینٛہہ، نہ ژےٚ چھُ ضروٗری یہِ چیٖز کرُن۔ نمبر 5، نمبر 5س منٛز چھِ أسۍ کران پننٮ۪ن اولادن، اگرے غلطی گٔے نا، أسۍ چھِ یہِ غلطی بار بار دۄہراوان۔ اگر أمِس 10 ؤرِش منٛز ٲس نا یہِ غلطی گٔمٕژ، ییٖتِس کالس أمِس خانٛدر کوٚر، تیٖتِس کالس ٲس یہِ غلطی أسۍ أمِس دۄہراوان، ژےٚ گٔے ییٚتٮ۪ن غلطی، ژےٚ گٔے ییٚتٮ۪ن غلطی۔ اَمہِ کِس نتیٖجس منٛز کیٛاہ چھُ گژھان؟ یُس یہِ بچہِ چھُ آسان، أمِس چھُ عزتِ نفسس ٹھیس واتان۔ ییٚلہِ أمِس بار بار ؤنِتھ، ژےٚ گٔے یِتھ پٲٹھۍ غلطی۔ نتہٕ وٕچھتو تُہۍ یِہوٚے سورہ یوسف۔ حضرت یعقوب علیہ الصلوۃ والسلامس یِم اولاد ٲسۍ نا، تُہۍ وٕچھ یِمو کوٗتاہ ایٖزا ووت پننِس مٲلِس۔ گۄڈٕنیتھ کوٚرہس اولاد الگ، ترٛووُکھ کتھ منٛز؟ کیٖرِس منٛز۔ کوٗتاہ ایٖزا واتنووُکھ مٲلِس؟ بوے مارنٕچ کٔرٕکھ کوٗشِش۔ تَمہِ پوٚتُس تہِ وٕچھِو تُہۍ حضرت یعقوب علیہ الصلوۃ والسلام، أہٕنٛدِ خٲطرٕ لاسٹَس خۄدایَس مغفرتُک دُعا منٛگان کہِ یِمَن کر سا معاف۔ بیٚیہِ چھُنہٕ سُہ گرس چھلہٕ چھانٛگٕر کرنٕچ کوٗشِش تہِ کران، نہ تُہۍ گٔژھِو الگ۔ بیٚیہِ چھُ آسان تٔمِس یہِ تہِ پتہ، ییٚلہِ تِمو قمیٖض أنِس نا، حضرت یعقوب علیہ الصلوۃ والسلام چھُ تِمن دپان چھُ، یہِ کُس جانورا چھُ، ییٚمۍ حضرت یوسف علیہ، میون یوسف چھُ کھیوٚمُت، مگر قمیٖض چھُنہٕ زخما وخما کُنہِ جایہِ، یہِ چھُنہٕ ژھیٚنمٕژ تہِ کُنہِ جایہِ۔ گوٚو تٔمِس ٲس پتہ یِمو کُس ڈونٛگ چھُ کوٚرمُت۔ مگر تَمہِ پوٚتُس چھُ حضرت یعقوب علیہ الصلوۃ والسلام یِمن شُرٮ۪ن ہٕنٛز یۄس یہِ غلطی چھِ، یہِ چھُ سُہ کیٛاہ کران؟ یہِ چھُ سُہ پتھ کُنُے ژھٕنان ترٛٲوِتھ۔ تَمہِ پوٚتُس چھُ سُہ اللہ تعالیٰ ہس کیٛاہ کران؟ أہٕنٛدِ مغفرتُک دُعا منٛگان۔ گوٚو، یُس یہِ بچس غلطی گژھِ، یہِ بچہِ چھَس ییٚلہِ أسۍ دۄہراوان، دۄہراوان چھِ یہِ غلطی، اَمہِ کِس نتیٖجس منٛز کیٛاہ چھِ گژھان؟ أمۍ سٕنٛز یۄس یہِ چھِ گژھان احساسِ کمتری ہُنٛد شِکار یہِ بچہِ۔ کیٛازِ یُس یہِ ٹیٖن ایج چھُ آسان، اَتھ منٛز ہیٚکہِ بچس غلطی بالکل گٔژھِتھ۔ وۄنۍ اگرے بچس غلطی گٔے، گۄڈٕنٮ۪تھ چھِ اَسہِ وٕچھِنۍ تدبیٖری غلطی کیٛازِ کٔرٕنۍ، اَمِکۍ محرکات کیٛاہ ٲسۍ، یہِ کَتھ نتیٖجس منٛز کٔر أمۍ یہِ غلطی؟ کیٛازِ اسلام تہِ چھُ اَسہِ اَمہِ کُے حُکُم کران۔ اسلام چھُ اَسہِ وَنان، دَپان، ژوٗرن ییٚلہِ ژوٗر کٔر، أمِس ژٔٹِو سا اَتھٕ، مگر گۄڈٕنٮ۪تھ چھُ اسلام وَنان، ژٕ دِ زکوٰۃ، ژٕ دِ خٲرات، ژٕ دِ صدقہٕ۔ تَمہِ پوٚتُس اگرے اَتھ معاشرس منٛز ژوٗر گٔے، تیٚلہِ ہٮ۪کَکھ ژٕ أمِس اَتھٕ ژٔٹِتھ۔ اسلام چھُ ژےٚ وَنان، ییٚلہِ ژےٚ بچہِ گوٚے بالغ، ژٕ کر أمِس نکاح۔ ییٚلہِ نکاح کٔرِتھ اَتھ منٛز پتہٕ بدکٲری گٔے، تیٚلہِ ہٮ۪کَکھ ژٕ یہِ رجم کٔرِتھ۔ گۄڈٕنٮ۪تھ نہٕ، نہ، بالکل نہٕ کِہیٖنۍ۔ گۄڈٕنٮ۪تھ چھِ ژےٚ تِم تدبیٖر کرٕنۍ اختیار۔ گوٚو، ژےٚ چھُے گۄڈٕنٮ۪تھ وٕچھُن، بچن کیٛازِ کٔر یہِ غلطی؟ نتہٕ وٕچھِو تُہۍ حضرت عمر رضی اللہ تعالیٰ عنہ، تٔمۍ سٕنٛدِس دورس منٛز چھِ قحط سٲلی زبردست وۄتھان، روٗد چھُنہٕ پٮ۪وان۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ کران منسوٗخ حُکُم، دپان، کٲنٛسہِ ژوٗرس یِنہٕ اَتھٕ ژٹنہٕ، کیٛازِ قحط سٲلی چھِ آز، اَتھٕ نسا یِنہٕ ژٹنہٕ، کیٛازِ تٔمِس ٲس پتہ کنڈِشنٕے کیٛاہ چھِ۔ گوٚو، أسۍ چھِ ییٚلہِ حالات چھِ خراب گژھان، اَمہِ ساتہٕ چھِنہٕ أسۍ سَنان۔ گۄڈٕنٮ۪تھ چھِ اَسہِ وٕچھُن، أمۍ بچن یہِ غلطی کٔر، تہٕ یہِ کیٛازِ کٔر أمۍ یہِ غلطی، اَتھ کیٛاہ وجہ اوس، اَمیُک محرکات کیٛاہ ٲسۍ، تیٚلہِ ہٮ۪کو یہِ رِشتہٕ۔ بیٚیہِ چھِ أسۍ بچن ہٕنٛدۍ ظٲہری چیٖز وٕچھان۔ ظٲہری چیٖز مطلب گوٚو ڈرٛٮ۪س وٕچھان بچس، أمِس چھا ٹھیٖک ٹھاک، نفسیات گژھن بچہٕ سٕنٛدِ وٕچھِنۍ، أمۍ سٕنٛدۍ نفسیات کیٛاہ چھِ وَنان، تَتھ گژھِ اَکھ مول سَننٕچ کوٗشِش کَرٕنۍ۔ نمبر 6، بچن پٮ۪ٹھ گژھِ بھروسہٕ کَرُن۔ ییٚمہِ ساتہٕ أمِس بچہِ کانٛہہ وَنان چھُ، بہٕ کَرٕ کار، یا یہِ چھُ أمِس وَنان کینٛہہ چیٖز، أمِس چھُ مول یورٕ واتان، ژٕ ہٮ۪کَکھ نہٕ یہِ کٔرِتھ، تمہاری بس کی بات نہیں ہے، ژٕ کَتہِ ہٮ۪کَکھ یہِ کٔرِتھ؟ ژٕ چھُے نہٕ تیوٗتاہ، ژٕ ہٮ۪کَکھ یہِ کار کٔرِتھ، یا کار یا کینٛہہ پَرنَس مُتعلِق تہِ ؤنۍ أمِس۔ یہِ چھُ أمِس وَنان گۄڈٕنٮ۪تھ، ژٕ ہٮ۪کَکھ نہٕ یہِ کٔرِتھ۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ بَچہِ چھُ گژھان احساسِ کمتری ہُنٛد شِکار۔ یہِ چھُ وَنان کہِ شاید میٲنِس، بہٕ ہٮ۪کہٕ نہٕ یِم کامہِ کٔرِتھ، نہ، دُنیا چھُنہٕ میانہِ خٲطرٕ۔ یہِ چھُ احساسِ کمتری ہُنٛد شِکار گژھان۔ حالانکہ زندگی چھِ گُزارٕنۍ کٔمِس؟ بچس۔ اَمہِ پوٚتُس أمِس چھُ بچس ضروٗری موقعہٕ دیُن۔ أمِس ہیٚکہِ غلطی تہِ گٔژھِتھ، مگر یہِ غلطی گژھِ معاف ژھُنُن پانے کٔرِتھ۔ اکھ موج چھِ، أمِس چھِ آسان بچی گرِ، یہِ چھِ بچس واریاہ خانہٕ ماجر کران، زبردست خانہٕ ماجر، یہِ چھِنہٕ أمِس دِوان بتہٕ تہِ رننہٕ، سِنِس تہِ دِوان اَتھٕ لاگنہٕ۔ تَمہِ کِس نتیٖجس منٛز کیٛاہ چھُ گژھان؟ ییٚلہِ پگاہ یِہوٚے بٔچی چھِ پگاہ أمِس نِکاح یِوان کرنہٕ بیٚکِس گرس منٛز، ییٚلہِ أمِس تَتہِ توٚگ بَتہٕ رَنُن، نہ توٚگُس سیُن رَنُن، تَمہِ کِس نتیٖجَس منٛز ؤژھ لَڑٲے پانہٕ ؤنۍ، پَتہٕ چھِ یِم لٮ۪کہٕ وَسان أمۍ سٕنٛزِ ماجہِ۔ دَپان، "ہے، أمِس چھُنہٕ ماجہِ دیُتمُت صِفتا وِفتا۔" حالانکہِ تٔمِس چھِ آسان ماجہِ، تٔمِس چھِ آسان نیت صاف، سۄ چھِ وَنان، "ہے، أمِس کَرٕ مےٚ خانہٕ ماجَر، أمِس چھُس نہٕ بہٕ ہاوان۔" مگر لٮ۪کہٕ کٔمِس چھِ پَتہٕ وَسان؟ گوٚو، یہِ خانہٕ ماجَر تہِ چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ آسان صحیح بِلکُل کِہیٖنۍ۔ گوٚو، بَچَن، یِمَن پٮ۪ٹھ گژھو أسۍ بھروسہٕ کَرُن، یِمَن گژھِ موقعہٕ دیُن۔ بیٚیہِ ییٚلہِ ژےٚ بَچہِ بالغ گژھِ نا، یہِ کَرِ ژےٚ سۭتۍ ضروٗری اختلاف۔ ییٚلہِ ژےٚ بَچہِ چھُے نا کانٛہہ اختلاف کران، ژےٚ چھُے گژھان گۄڈٕ، "ہے، یہِ چھُ بالغ گوٚمُت، ہے، یہِ ووٚتھ مےٚ آز واپس۔" واپس مطلب گوٚو، أمۍ کوٚر اپوزِشن آز مےٚ۔ بَچہِ ییٚلہِ یُتھُے بوٚڑ چھُنا بَچہِ گژھان، ییٚلہِ أمِس مایِنٛڈ چھُنا ڈیولپ ہیوٚر کُن گژھان، یہِ کَرِ ضروٗری ژےٚ پَتہٕ پَگاہ اختلاف۔ تَمیُک مطلب گوٚو، اختلاف کَرِ یہِ یَتھ پٮ۪ٹھ، دَپی، "پاپا، مےٚ نہ لَگہِ نہٕ بِلوٗ شٲٹ، مےٚ لَگہِ ریڈ شٲٹ۔" ییٚلہِ ژےٚ یہِ کَتھ وَنی، ژےٚ گژھکھ سونٛچُن، ژٕ گژھکھ خۄش گژھُن کہِ یہِ ہیوٚکُن پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گژھُن۔ تَمیُک مطلب گوٚو نہٕ یہِ وۄنۍ چھِ چرسیَس منٛز پَکہٕ بہٕ یا بہٕ چَمہٕ چرس۔ ییٚلہِ یہِ سونٛچان آسہِ نا اَمہِ آیہِ، ژٕ گژھکھ خۄش گژھُن، ژےٚ چھُے أمِس موقعہٕ دیُن، نہ، یہِ ہیوٚتُن پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا، یہِ کَرِ ژےٚ أکِس سٹیجَس پٮ۪ٹھ، یہِ کَرِ ژےٚ اختلاف۔ یہِ وَنہِ ژےٚ، بہٕ لاگہٕ نہٕ یہِ پینٹ، بہٕ لاگہٕ بدل پینٹ، بہٕ لاگہٕ نہٕ یہِ قمیٖض یَزار کینٛہہ، بہٕ لاگہٕ بدل قمیٖض۔ گوٚو، یِم چیٖز ہیٚکہِ گٔژھِتھ، اَتھ پٮ۪ٹھ کیٛاہ گژھو أسۍ؟ اَتھ پٮ۪ٹھ گژھو أسۍ پنٛنٮ۪ن بَچَن موقعہٕ دیُن۔ نمبر 7، أسۍ چھِ بَچَن کَران موازنہ بیٚکٮ۪ن بَچَن سۭتۍ۔ مثلاً، اَسہِ چھُ آسان گَرِ بَچہٕ، أسۍ چھِ تٔمِس وَنان، "فَلٲنۍ بَچَن کۭتیٛاہ مارکس أنۍ؟ ہے، مےٚ چھُ بیٚنہِ ہُنٛد لٔڑکہٕ، ژٕ وٕچھ سُہ کَتھ سٹیجَس پٮ۪ٹھ ووت۔" قٲبلیت چھِ آسان الگ الگ، ہر کانٛہہ بَچہٕ ہیٚکہِ نہٕ یہِ کٔرِتھ، أمِس چھِ آسان بدل بدلس دِلچسپ۔ اللہ تعالیٰ ہَن چھِ صلٲحیت آسان دِژمٕژ الگ الگ۔ محنت چھِ تٔمِس ضروٗری کَرٕنۍ۔ أسۍ گژھو پنٛنٮ۪ن شُرٮ۪ن دِلاسہٕ مدار دیُن۔ یا چٲنۍ ضروٗرت چھِ سٲنِس خاندانَس، چٲنۍ ضروٗرت چھِ محلَس، چٲنۍ ضروٗرت چھِ یَتھ مُلکَس۔ أمِس گژھو أسۍ کیٛاہ دِنۍ؟ دِلاسہٕ مدار۔ نمبر 8، اگر نہٕ أسۍ بَچَس محبت کَرو نا کِہیٖنۍ، یہِ تہِ چھِ أمۍ سٕنٛدِ خٲطرٕ پرٛابلِم۔ اگر نہٕ أمِس واتو کِہیٖنۍ، اگر أمِس اوٚوَر کِیَر کَرو، یعنی أمِس زیادٕ واتو، زیادٕ ٹانٛٹہٕ نیٛار کَرو، زیادٕ خانہٕ ماجر کَرو، یہِ تہِ چھُ آسان أمۍ سٕنٛدِ خٲطرٕ مُضِر۔ مثلاً، اَسہِ چھُ آسان لۄکُٹ ییٚمہِ ساتہٕ کُل چھُ کھسان، لۄکُٹ کُل، ییٚمہِ ساتہٕ أسۍ آب چھِ اَتھ ترٛاوان، اَتھ کُلِس اگر أسۍ زیادٕ آب دِمو، یہِ کُل ییٚلہِ ہوا رَس چھِ وۄتھان، یہِ کُل چھُ پٮ۪وان ؤسۍ۔ موج چھِ آسان، یہِ چھِ کران خانہٕ مَجر زبردست أمِس نیٚچوِس۔ یہِ چھِ اکھ اکھ خواہش أمۍ سٕنٛز پوٗرٕ کران۔ مول چھُ یہِ منٛگان موبایل فون، مول چھُ تُلان تہٕ دِوان۔ أمِس چھِ آسان ماجہِ کوٚرمُت زردِ خبر زبردست ٹانٛٹہٕ۔ مگر ییٚلہِ یہِ بچہِ چھُ پتہٕ نٮ۪بر نیران معاشرس منٛز، أمِس کیٛاہ چھُ گژھان؟ ہر کانٛہہ چھُنہٕ موج آسان، ہر ما کرِ أمِس ٹانٛٹہٕ برداشت۔ ییٚلہِ یہِ کینٛہہ حرکت کرِ، سُہ کرِ اورٕ رِیَکشَن واپس۔ تَمہِ کِس نتیٖجس منٛز کیٛاہ، أمِس چھِ پتہٕ دُشوٲری گژھان۔ أمِس چھُ باسان پتہٕ، ییٚلہِ یہِ معاشرس منٛز نٮ۪بر چھُ نا، أمِس چھُ گژھان شک، ہر کانٛہہ چھُ موجی، مگر ہر کانٛہہ چھُنہٕ موج آسان۔ گوٚو، حفاظت نہ کرٕنۍ، بچس نہ واتُن، یہِ تہِ چھُ أمۍ سٕنٛدِ خٲطرٕ اکھ مسلہٕ بنان۔ اگر أمِس اوور کِیَر کرو، زیادٕ کروس خانہٕ ماجر، یہِ تہِ چھُ آسان أمۍ سٕنٛدِ خٲطرٕ کیٛاہ؟ یہِ تہِ چھُ آسان أمۍ سٕنٛدِ خٲطرٕ مُضِر۔ ییٚلہِ أمِس گرٕ نٮ۪بر پتہٕ گرٕ چھِ پٮ۪ٹھ پٮ۪وان، أمِس چھِ پتہٕ واریاہ مُشکلات گژھان۔ یِتھے پٲٹھۍ چھِ أمِس بچہٕ سٕنٛز اکھ اکھ خواہشات أسۍ پوٗرٕ کران۔ یہِ چھُ منٛگان منٛزٕ موبایل فون، أسۍ تُلان تہٕ دِوان۔ أمِس چھَنہٕ تربیت آسان گٔمٕژ کِہیٖنۍ۔ ییٚلہِ أمۍ موبایل فون روٚٹ، اَتہِ چھُ شیطان تہِ اَتھ موبایلَس منٛز۔ یوٗٹیوٗبَس منٛز چھِ آسان ہر کینٛہہ چیٖز، اَتہِ چھُ أمۍ سُنٛد ایٖمانَس خطرٕ پَتہٕ آسان۔ اَتہِ چھِ مُختٔلِف چیٖز آسان، ییٚلہِ أمِس تربیت چھِ آسان گٔمٕژ، یہِ چھُ موبایل فون رَٹان، تَمہِ کِس نتیٖجَس منٛز یہِ چھُ پَتہٕ أمۍ سُنٛد ایٖمان تہِ چھُ ایٖمان نِش تہِ اَتھٕ چھَلان۔ نمبر 9، ییٚلہِ بَچہِ بالغ آسہِ گژھان، أمِس گژھِ نِکاح کَرُن۔ ییٚلہِ نہٕ أمِس نِکاح وقتَس پٮ۪ٹھ آو کرنہٕ کِہیٖنۍ، یہِ تہِ چھُ بَنان کہِ أکِس مول تہٕ اَکھ موج، یِم چھِ دۄنوَے چھِ گژھان وَتہٕ یِمَن الگ۔ یہِ تہِ چھُ اَکھ نتیٖجہٕ بَنان۔ نِکاح چھُ بُنیٲدی ضروٗرت أکِس بَچہٕ سٕنٛز۔ أکِس بَچَس لٔج بۄچھِ، بہٕ دَپہٕ أمِس، "ژٕ پَر نٮ۪ماز، ژےٚ ژَلی بۄچھِ اَمہِ سۭتۍ؟ ژَلہِ سا اَمہِ سۭتۍ؟" أکِس بَچَس لٔج بۄچھِ، بہٕ دَپہٕ أمِس، "ژٕ پَر تسبیح 33 لَٹہِ، ژےٚ ژَلی بۄچھِ؟" یہِ چھِ أمِس بُنیٲدی نیٖڈ، بُنیٲدی ضروٗرت، سُہ چھُ أمِس نِکاح۔ ییٚلہِ اَتھ ٹایمَس پٮ۪ٹھ ووت، أمِس چھُ نِکاح کَرُن۔ یِمَن چیٖزَن چھُ اَسہِ سَنُن پنٛنٮ۪ن گَرَن اَندَر۔ کیٛازِ ییٚلہِ یِہوٚے بَچہِ چھُ پَگاہ غلط کَران، یہِ چھُ غلط کَرنَس پٮ۪ٹھ مجبوٗر گژھان، اَمہِ کِس زَدَس منٛز چھُ پَتہٕ أمۍ سُنٛد مول تہِ یِوان، أمِس تہِ چھِ تھاپہِ ژور وَسان پَتہٕ۔ پَتہٕ چھِ أمِس مٲلِس، یُس یہِ مول چھُ آسان، یہِ تہِ چھُ گۄناہَن منٛز گِرفتار، کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚلہِ بَچہِ بالغ گوٚو، پَتہٕ أمِس نِکاح کوٚر نہٕ ٹایمَس پٮ۪ٹھ کِہیٖنۍ، اَمیُک ذِمہٕ دار چھُ پَتہٕ أمۍ سُنٛد مول تہِ آسان۔ گوٚو دوٚیِم چیٖز، أسۍ گژھو پنٛنٮ۪ن گَرَن اَندَر یہِ چیٖز، ییٚمہِ چیٖزُک یہِ کَرُن اہتمام کہِ ییٚلہِ بالغ آسہِ بَچہِ گژھان، أمۍ سُنٛد نِکاحُک اہتمام گژھِ کَرُن، یہِ گژھِ گۄنہو نِش بَچُن۔ کٔہِم چیٖز، برداشت۔ آز وٕچھِو تُہۍ، آز چھُنہٕ مٲلِس نہ برداشت، نہ چھُ نیٚچوِس برداشت۔ یہِ چھُ زبردست چیٖز اَکھ، برداشت چھُنہٕ آز کٲنٛسہِ آسان۔ برداشتَس مُتعلِق چھُ یہِ کہِ ییٚمہِ ساتہٕ نیٚچوٗ چھُ ٹی وی سیٖریل وٕچھان، یا یہِ پب جی گِنٛدِ، یا یہِ بدل کانٛہہ چیٖز، أمۍ سُنٛد مایِنٛڈ تہِ چھُ یِہوٚے بَنان پَتہٕ۔ أمِس چھَنہٕ اَکھ کَتھ تہِ برداشت گژھان۔ وٕنۍ چھِ آسان مٲلۍ کَتھ کَران، یہِ چھُ آسان ووٚتھمُت واپَس۔ یا نیٚچوٗ کٔرۍتَن کانٛہہ کَتھ، مول چھُ آسان، مٲلِس چھُنہٕ برداشت گژھان۔ یعنی برداشت گژھِ أکِس مٲلِس ماجہِ آسُن۔ حضرت یوسف علیہ الصلوۃ والسلام سُنٛد مول وٕچھِو تُہۍ، حضرت یعقوب۔ تُہۍ وٕچھِو، یِمو کوٗتاہ ایٖزا واتنوو پنٛنِس نیٚچوِس۔ تَمہِ پوٚتُس تہِ وٕچھِو حضرت یعقوب علیہ الصلوۃ والسلام کوٗتاہ برداشت چھُ کران یِمَن شُرٮ۪ن ہُنٛد۔ کیٛاہ اَکھ نیٚچوٗ کوٚر أمِس نِش جُدا، پَتہٕ ترٛووُکھ سُہ کیٖرِس منٛز، پَتہٕ ووت سُہ کھیوٚو جاناوارَن۔ تَمہِ پوٚتُس تہِ چھُ حضرت یعقوب علیہ الصلوۃ یہِ سٲلِم کیٛاہ کران؟ برداشت کران۔ یعنی تُہۍ وٕچھِو آز صبرُک مادٕ یُس چھُنہ، برداشتُک مادٕ، یہِ چھُ سانہِ جنریشنہِ لگ بگ ختم گوٚمُت۔ بالکل چھُنہٕ اَسہِ برداشت کانٛہہ کَتھٕے گژھان۔ کانٛہہ کَتھٕے چھَنہٕ اَسہِ برداشت گژھان۔ أسۍ ٲسۍ اوترٕ پَکان یَپٲرۍ فورتھ شور روڈ کِنۍ۔ اَکھ گاڑِ وول اوس اَتٮ۪ن، یہِ اوس پَکان، أمِس ٲس پرٛاسٹیٹ بِچارَس۔ یہِ ووت گاڑِ منٛز بۄن تہٕ أمۍ لوگ اَتٮ۪ن پِشاب کَرُن۔ پرٛاسٹیٹ چھِ پَتہ، یہِ چھُنہٕ مانان، نہ، یہِ مانہِ نہٕ کِہیٖنۍ۔ یہِ چھُ اِنسان خبر کَتٮ۪ن تہِ۔ اَپٲرۍ چھُ اَکھ بُزرگ پَکان، یہِ بُزرگ ووٚتھ أمِس، دوٚپنَس، "ژےٚ چھے نا گَرِ موج بیٚنہِ چھے نا گَرِ کِہیٖنۍ؟" تہٕ ؤژھ یِمَن لَڑٲے دۄنوٕنی۔ حالانکہ ہُمۍ تہِ سونٛچے صحیح، ییٚمۍ تہِ سونٛچے، مگر ییٚمِس تہِ اوس پرٛاسٹیٹ، یہِ کیٛاہ کَرِ؟ یُس گٔے تِمَن برداشت نٮ۪بر، سُہ اوس تٔمِس بُزرگَس پَتہٕ بَران کَتھ منٛز؟ گاڑِ منٛز۔ گوٚو برداشت یُس چھُنہ برداشت، یعنی أسۍ وٕچھون کانٛہہ گاڑِ وول، یہِ آسہِ گٲڑۍ چلاوان منٛزٕ تیز، أسۍ تُلو تہٕ أسۍ وَنو أمِس گۄڈٕنٮ۪تھٕے نس سزا، ہے، یہِ کیٛازِ گٲڑۍ چلاوان؟ یہِ چھُنہ سوال، أمِس ہیٚکہِ اَتہِ پیشنٹ تہِ اَتھ گاڑِ منٛز ٲسِتھ، ہیٚکہِ نا ایمرجنسی ٲسِتھ، تَمہِ موٗجوٗب تہِ ہیٚکہِ گٲڑۍ تیز چلٲوِتھ۔ اَسہِ چھُنہٕ برداشت گژھان، أسۍ چھِ تُلان تہٕ گۄڈٕنٮ۪تھ أمِس نس سزا ژھٕنان ؤنِتھ۔ یا روزدٔری ٲسۍتَن، روزدٔری منٛز اگر أسۍ کانٛہہ گرِ وٕچھون بَتہٕ کھٮ۪وان کُنہِ گرس اندر، أسۍ ٹوکو گۄڈٕنٮ۪تھ أمِس، ہے، یہِ چھُ بے دیٖن۔ یہِ ہیٚکہِ نا بٮ۪مار تہِ ٲسِتھ؟ گوٚو برداشت چھُنہٕ اَسہِ بالکل کِہیٖنۍ۔ ہر کانٛہہ چھُ مُفتی بنیومُت۔ أمِس وَنہِ کانٛہہ، یہِ چھُنہٕ سونٛچان، نہ وَنہِ یہِ کٲنٛسہِ، یہِ تُلہِ تہٕ دِیہِ فتوا یِتھَے پٲٹھۍ۔ اَوَے چھِ وَنان، ییٚلہِ کَتھ ژھٕنو أسۍ منٛزٕ برداشت نٮ۪بر کٔرِتھ، کہِ خاندان ہٕنٛدۍ خاندان گژھن، تِمَن گژھِ جُدٲیی۔ اَوَے چھِ یِوان وَننہٕ، دَپان، یُس یہِ بیوقوٗف چھُنہ آسان، بیوقوٗف چھُ گۄڈٕنٮ۪تھ کَتھ کَران، پَتہٕ چھُ سونٛچان، یَتھ کیٛاہ گوٚو یہِ۔ عقل مند چھُ گۄڈٕ سونٛچان، پَتہٕ چھُ سُہ کَتھ۔ گوٚو برداشت گژھِ أکِس مٲلِس ماجہِ، یہِ گژھِ ضروٗری آسُن۔ أسۍ ییٚلہِ نٮ۪مازِ زٕ رکعت پَرو، اَسہِ چھُ باسان، بہٕ چھُس جنتی، پَتہٕ چھِ بقایا سٲلِم کٕم؟ جہنمی۔ بس۔ اَتھ چھِ وَنان عبادتَس منٛز تکبر گژھُن۔ گوٚو دوٚیِم چیٖز کہِ أسۍ گژھو، برداشت گژھِ أکِس مٲلِس تہِ آسُن، أکِس ماجہِ۔ کٔہِم چیٖز، أسۍ گژھو اولادَن ہٕنٛدِ خٲطرٕ دُعہُک اہتمام کَرُن کہِ خۄدایا، یِہُنٛد یُس یہِ ترٛۄشَر چھُ مِزاجَس منٛز، یِم نافرمٲنی منٛز، خۄدایا، یِہُنٛد یہِ دِل تہِ بدلاو۔ تہٕ یہِ تہِ، اَتھ تہِ گژھو اہتمام کَرُن۔ بہرحال، یہِ اوس ییٚمہِ آیتہِ ہُنٛد دوٚیِم چیٖز یُس اوس، سُہ اوس کہِ پنٛنٮ۪ن اولادَن واتُن، پنٛنٮ۪ن اولادَن۔